دوٚپ مےٚ رحمانا لٔسیا بلاے میون نیچوٗ چھُ کھورِ کوٚٹ اپور توٚرمُت، ییٚمہِ حِساب مےٚ باسیٚو مےٚ ہا باسان تٔمِس چھُ پننی چویِس کُنہِ جایہِ، آز چھا یِم شُرۍ تھاوان مٲلِس ماجہِ تام، یِمن چھا بروس؟ مےٚ ٲس لگیا ؤنِتھ تٔمِس شمہٕ کانہِ ہِنٛز کوٗر تو کوٗر چھا کِنہٕ کتھٕ شریٖف گٔلِتھ گژھان کتھو سۭتۍ، لٔسیا بلاے وۄنۍ وٕچھو کیاہ کرِ، مگر أمۍ سۄ چھے کوٗر نظرِ تلٕے، وۄنۍ ونُس ژٕ تہِ خبر مےٚ زن نہٕ بوہلیو وننس۔ نٔے نتہٕ آسہِ ہا نہٕ ژٕ یہِ پنُن نیچوٗ کینٛہہ کم سمجھان، یہِ نہ چھُ ساد، مےٚ تہِ دوٚپ یہِ دۄہے آسن یِم پونٛسہٕ منٛگان، نہ چھُ یہِ کھٮ۪ن نہ چھُس کُنہِ لگان، مےٚ باسان یہِ چھُ آسان یہِ رِچارٕج ترٛاوان دۄہے دۄہے، اوے چھُ یہِ نہن کل کران اتھ خانٛدرس ڈورا ڈورا دِوان پتھ پتھ، أمِس چھُ وجہ مےٚ باسان یی، ول وۄنۍ ونس بہٕ پانہٕ تہِ وٕچھو کیاہ آسیٚس ونُن۔ اد تیٚلہِ چھُکھ ژٕ وۄنۍ پرارنٕے، اگر ژےٚ دٮ۪ماغس منٛز چھُ یہِ اومُت آلریڈی تیٚلہِ کتھ کرنٲو چھَس بہٕ تتٮ۪ن خجل کھار، وۄنۍ کر ژٕ کٲم، أمۍ یہِ سمجھو مےٚ واریاہ ٲخر کار تہٕ مونُن، اوسُم ونان بہٕ چھُس نہٕ زینان نہ زینن وول چھُس کینٛہہ تہ، مےٚ دوٚپ بہٕ چون مول اوسا زینان، لُکہٕ ہٕنٛدۍ شُرۍ چھا زینان، یہِ چھُ خانٛدر سۄنت کرُن، وۄنۍ کر تہٕ کٲم، وۄنۍ گژھ تہٕ پانے أمِس نِش وٕچھ تہٕ کیاہ ونی، اگر ونی اوا تیٚلہِ تھاوو تیٲری کٔرِتھ عیٖز پتہٕ کرو خانٛدر، اہن اسہِ کتھ چھُ وۄنۍ یوٗت پرارُن، کُنہِ أسۍ چھُم گاش بِچور، بہٕ چھَس دَپان وۄنۍ گوٚژھ اصل پہن لٔڑکی یِنۍ نہ یۄس اسہِ واتہِ ہا اتھ بٕجرس منٛز، نہ چھُکھ نہ ژٕ وٕچھنے أکِن نۄشہِ کیاہ چھُ پتہٕ کران، کیاہ پتہ أمِس چٲنِس گٔدرس کُس چھُ نظرن تل، پاے چھا تِم کیاہ آسن کیاہ نہٕ آسن، ماننا نہ ماننا، تِم تہِ سونٛچن دپن اگر أمِس کورِ أسۍ کٲنٛسہِ سۭتۍ نِکاح کرو سُہ گژھِ آسُن زینن وول، پگہہ گوٚژھ أمِس واتُن، تیٚلہِ دپن ہے یہِ چھِ ہِشی کتھا، أسۍ کیاہ ونہوکھ یورٕ، یہِ چھُنہٕ وُنہِ پانس کران کینٛہہ، تٔمِس کیاہ کرِ، تِم پرژھن ٲخر یہِ لڑکے کران تہٕ کران کیاہ، تلے ژٕ ون ژٕ کیاہ ونہِ ہکھ، تلا رحمانا کار ژھۄپہٕ، میون نیچوٗ چھُ تیوٗت خوٗبصوٗرت، أمۍ سٕنٛز خوٗبصوٗرتی پٮ۪ٹھ دِیا رِشتہٕ، لان لگاو لان، اہن یہِ چھا لگیا ؤنِتھ ژےٚ ہیوٗ، یہِ چھا ژےٚ پٮ۪ٹھ گوٚمُت، یہِ چھُ ماجہِ ہیوٗ، خوٗبصوٗرت وٕچھ کیاہ چھُ، کاژُر وٕچھ کیاہ چھُ، انہار وٕچھ کیاہ چھُس، لٔسیا بلاے، وۄنۍ چھُ چانہِ کٲم خٲلی خرچہٕ کرُن، چانہِ کٲم چھُ خٲلی أمِس ونُن، تتہِ پٮ۪ٹھ گٔے میٲنۍ کٲم تار ونُن، بہٕ دپکھ ہے یہِ ہسا چھُ مےٚ بوٚڑ بار مُلٲزِم لگان وول، أمۍ ہے پوٚرمُت چھُ، خۄداے چھُ پتہٕ دِوان تار پانے، مگر مسلہٕ چھُ گۄڈٕ تِم چھِ وٕچھِنۍ تِمن چھا کانٛہہ خانٛدر کرُن نہ چھُ کانٛہہ، لڑکہٕ گوٚژھُکھ پسنٛد یُن، ہُمیُک چھُ پتہٕ سہل، اسے وارٕ کار باغ چھُ، نے ولوا ماتُل مےٚ تہِ زیادٕ پریشٲنی تہٕ پانس تہِ، وۄنے گٔژھس وۄنۍ اگر نظرن تل کانٛہہ لڑکی آسیٚس وۄنے گٔژھ شریٖف آسٕنۍ، وۄنۍ آسہِ بُجرس منٛزٕے گٔژھ تھوڑا سہوٗلیت تہٕ آرام واتناوٕنۍ بیٚیہِ آسٲیِش، أسۍ تہِ حظ چھِ وۄنۍ بُجرس منٛز، اسہِ تہِ کیاہ اَنہِ تٔمِس وَرٲے، اسہِ تہِ چھُ وۄنۍ سورُے کاربار تٔمسٕے پٮ۪ٹھ پتہٕ، کیاہ پتہ کِژھ آسیٚس تہٕ کیاہ آسیٚس، نو ژےٚ کیاہ ووٚنمُت أمِس ماجہِ ماشوک راج، آ مےٚ نِش چھُکھا تیٚلہِ کھٔٹِتھ تھاوان، ژے خٲلی آسان چھُکاوان مےٚ چھنہٕ پاپ دہ رۄپیہِ مےٚ چھنہٕ دہ رۄپیہِ، ہہ اصلی چھُے ژےٚ یی اوسمُت، یِم پونٛسہٕ اوس کامہِ رِچارجہِ موٗجوٗب نِوان، سیوٚدُے ؤنزِ ہا مےٚ چھِ کانٛہہ نظرِ، ہے وۄنۍ دِوناکھا اَسہِ بُجرس منٛز کینٛہہ شلکھ وَلکھ کرنایکھا، تی چھُ یا غرض، یہِ کَتہِ چھےٚ یہِ کوٗر، تا مےٚ تہِ گژھ ؤنتھٕے، نو پاپ یِم کٕم کَتھ چھُکھ ژٕ کران، مےٚ ناو کَرُن خانٛدرٕے، بہٕ ہاو اَمے موٗجوٗب کران، بہٕ ناو پَنُن پان ہٮ۪کان پلٲیِتھ، بہٕ کیٛاہ ہو کَرٕ تٔمِس، تُہۍ چھُو اورٕ بدل فلسف وَنان، تُہۍ کیٛاہ چھُ مےٚ اَدلہِ بدل تھاوان لٲگِتھ، ژےٚ کَتیو وٕچھَس بہٕ رِچارٕج ترٛاوان، ژےٚ کَتیو وٕچھَس زامہٕ بہٕ کٲنٛسہِ کورِ سۭتۍ، ہہ منٛدچھاوان چھُ ہُم، ہاں مہ وَن مےٚ یہِ اَپُز، مےٚ چھِ یِم حال وٕچھمٕتۍ، اے سانہِ وقتہٕ تہِ اوس یہِ حال، مگر یُتھ نہٕ کینٛہہ یُتھ أزکٮ۪ن لونڈن چھُو تۄہہِ، آ رِچارٕج نَے ترٛاوان چھُکھ تیٚلہِ کیٛاہ چھُکھ کران، تیٚلہِ آسہِ یی نا تیٚلہِ آسہِ ہکھ اتھ کھٮ۪وان اتھ پانس کینٛہہ، تیٚلہِ آسہِ ہکھا یُکُے دۄہ کھۄتہٕ دۄہ چھُکھ کرٛٹن کرٛٹن یِوان، ہا ہنٛگتہٕ منٛگے چھُکھا کرٛٹن کرٛٹن یِوان، کیٛاہ چھُکھ کران پاپا، نو ژےٚ بہٕ ختم کوٚرتھس، نو ژےٚ کَتہِ ییٖژاہ پاے، اگر وۄنۍ مےٚ آسہِ کینٛہہ تُلو ژٕے وَن، بوہڑیا ژےٚ بہٕ وننس، کیٛاہ وَنے ژےٚ بہٕ پنُن راز، ژٕ چھُکھ میانہِ رازنٕے کران آز فاش، اگر وۄنۍ یوٗتاہ چھُکھ ژٕ ونان وۄلو باو گژھے ؤنتھٕے ژےٚ،